مُملٲس چھُ یُتھ پھش دِوان وُٹھن، زن چھِن یِم وُٹھ فیٖتہٕ سۭتۍ میٖنِتھ تھٲومٕتۍ۔ نرٕے سواگت، welcome, ہوننگ چھُ سا ییٚتھۍ چینلن منٛز۔ از وٕچھو أسۍ سُہ مولوی، ییٚمِس کُن وٕچھِتھ چھُ باسان ڈاکٹرن چھِ ختن حال فیل گٔمٕژ۔ واہ واہ۔ گۄڈٕ چھُ یہِ ٲسس منٛز ملگز کرناونُک لٔکرِ پھُٹ تھاوان، پتہٕ چھِ أمِس گُرۍ سٕنٛدۍ پٲٹھۍ وُٹھ نیران نٮ۪بر کُن۔ ژےٚ چھُنا بیٚہوان، وٕچھی تیٚلہِ۔ مُملٲس چھُ یُتھ پھش دِوان وُٹھن، زن چھِن یِم وُٹھ فیٖتہٕ سۭتۍ میٖنِتھ تھٲومٕتۍ۔ یہِ وٕچھِتھ ڈلیو مےٚ دِماغ۔ سیوٚد چھُ باسان زن چھکھ گُرِس لپسٹک کٔرمٕژ۔ یہ بہت اچھا بولیا یہ۔ اتھٕ ہٹٲوِتھ مےٚ دوٚپ، اتہِ ما نیرِ مۄہنیو، مگر اتہِ درٛاو تی۔ کِتھ کٔنۍ وَنے گوم ژےٚ سۭتۍ پیار، لٲنم عشقن تباہ۔ ہاے۔ ییٚتٮ۪تھ چھُ أمِس سرفن کلس لیومُت، اوے چھُ أمِس کلس گرٛاے۔ یِم أچھِ ہٮ۪تھ اگر کٔشیٖرِ منٛز نٮ۪بر نیرو، سڑکہِ پٮ۪ٹھ ژٹن گۄڈٕ ٹوٗل۔ وۄنۍ بوزی برونٛہہ کُن۔ اَسہِ چھُ پَے سے چھُ واریاہ درد۔ ویسے بھی آج کل سالی تم لوگوں کی تعداد کچھ بڑھتی جا رہی ہے۔ اَسہِ چھُ پَے سے کُس مست ماحول چھُ ژھاران۔ اگر تۄہہِ گورمنٹن دیٖل دِژوٕ، سڑکن پٮ۪ٹھ دِیِو لڑکن سیوٚدُے نکھ۔ ییٚتٮ۪تھ چھُ ممہٕ لاسن سۄ ہیٹ لٲجمٕژ، سیوٚد چھُ باسان لاسن مٔنٛزِم یور۔ مملٲس چھُ گرٛایہِ ایکسپرٹ بنیومُت، زن چھُس 2500 لٲسو کلس اتھٕ پھیرنومُت۔ مست جوک مارا رے، یہ ہنس رے ہلکٹ ہنس۔ یُتھ ڈانس چھُ بِہِتھ کران، زن چھُکھ تازٕ لٲنس نارٕ منٛز کوٚڑمُت۔ اگر ویڈیو آو پسند، تیٚلہِ کٔرِو لایک، شیئر، بیٚیہِ کٔرِو سپورٹ یتھ چینلہِ، یتھ ناو چھُ کٲشُر یوٹیوب۔